تھوڑا چھو تو وچھان الحمدللہ اچھیت ڈسٹرکٹ سندر روزان ہمسائے چھ ہمسائے سے تن اصل تعلق آج چھو وند ین وول ون چھو وندس منزن چھ پاور چھ وری آسان کٹوتی چھ آسان چونکہ یوتا یمن کیپیسٹی آسان چھ تو چھم عوامس پاور دیوان اور یہ پاور تہ گھن فضول کرن خرچ کی یہ چھو نعمت ات کر جو قدر ات متعلق تہ کر سوال حضرت اللہ جل شانہ جل ذکر اور میں چھ شاید یت مسجد مزن ونمت یم بجلی گارن مزن ملازم آس رسیونگ سٹیشن مزن ملازم آس یمن گس بڑ بڑ ون کے تیاز یمن چن پانس تام آسان کے یمن اور فیڈ بیک یوان چھ یمن اور پاور یوان یم چھ سپلائی کران وار وار تام چھم کران فی کن گرس تام پاور واتناون کوشش اس لیے گس یمن بڑ بڑ ون کے نمبر اخ نمبرز یت وار مزن چھ کن ساتن ہمسا یوان دبان میں نہ چھ نلکس آب یوان میں چھ موٹر تہ چلان کے تو جنریٹر گھر تو لگو پنس سے اٹو ویل جنریٹر بنما آب سیر رب فرماون یہ منافق تے کافر چھ یا رسول اللہ صلی اللہ علیہ وسلم لکٹ چھ لکٹ چیز تے کرنے تے منع یہ چھ ہمسائے دپن نہ اس کے تس نے ہکو نہ لئی تھی اس نے ہکو نہ دتی ہمسائے چن ہمسائے حاجت کرنے خاطر تیار دنیا چ وقتی اور آخرت زندگی چھ کامیابی تے زندگی او قرار چھ زندگی یہ ہمیشہ روزن واجن زندگی تم خاطر کریو تیاری اللہ تعالی دین عمل کرن توفیق